توے گژھ نہٕ کانٛہہ جوان یِتھ کٲٹھۍ پَکُن کینٛہہ خطرناک آیَس منٛز، ہے نہ زَبردست بٔٹھۍ چھُ مےٚ ہیوٗ چھُنہٕ کِہیٖنۍ۔ او استغفر اللہ، اللہ تعالیٰ چھِ فرماوان وَلا تَم سُہ فِلحال تہِ مَرہا، اے اِنسانہٕ ماس پَکان یِتھ کٲٹھۍ زٔمیٖن پٮ۪ٹھ، یِتھ کٲٹھۍ مہٕ پَکہِ کینٛہہ، مَرہا کیٛاہ غروٗر سان ماس پَکان، اِنَّكَ لَن تَخْرُقَ الْأَرْضَ، یہِ کیٛاہ چھُکھ ترٛاوان قدم زورٕ زورٕ، ژٕ نہ ہیٚکہِ تُہۍ میٲنۍ زٔمیٖن دَبٲیِتھ کینٛہہ، کُس دَبایہِ زٔمیٖن تَلہٕ دَبٲیتَن،